چھُنہٕ بدنصیٖب۔ دَپان نبیَن ہیوٚک نہٕ حسین بچٲوِتھ کینٛہہ۔ دَپان نادانو، یِمن ؤنِو، یِمن نادانن، میں کربلا میں حسین کو بچانے نہ گیا، بچانا چاہتا تو بچتا، لیکن بچانے کے لیے نہیں گیا۔ اے نبی، تیٚلہِ کیٛاہ؟ دوٚپُن، مےٚ یۄس لۄکچار پٮ۪ٹھ حسینس تربیت کٔرمٕژ ٲس، دُنیہٕچن ماجن تہٕ مالٮ۪ن چھِ بچہِ زٮ۪وان، امہِ پتہٕ چھےٚ کوٚش ٹھنٛڈ روزان، تربیت چھِ کران، پالان چھِکھ، رچھان چھِکھ، بٔڑۍ چھِکھ کران، پتہٕ تہٕ برونٛہہ چھِکھ آسان وٕچھان۔ امہِ موٗجوٗب یِم گژھن بٔڑۍ، یِم بنن اَسہِ پٔتۍ کِنۍ سُہ پُشتہٕ بان، یِم بنن فاتح کُلۍ، یِم بنن سہارٕ، یِم بنن اتھس تھپھ کرن وٲلۍ۔ مگر نبی فرماوان، حسین زاو اتٮ۪ن، بیٚیہِ آو جبرائیل، دَپان، میانہِ نبی، چٲنی اُمت کرِ أمِس فرزندس شہیٖد، اَتہِ أنِن کربلٕچ میٚژ تہِ۔ اے نبی، یہِ تھاو امانت، ییٚمہِ دۄہ کربلاہس منٛز حسین شہیٖد گژھِ، تَمہِ دۄہ گژھِ ییٚمہِ وَزٕچ لال میٚژ پانے، یَتھ بدلہِ رنٛگ خوٗنی میٚژ گژھِ تَمہِ دۄہ۔ گویا حسین چھُ اَکہِ دۄہ زٮ۪وان، دوٚیمہِ طرفہٕ چھِ أمِس مرنٕچ خبر یِوان اَمے دۄہ۔ وۄنۍ نبی پاک فرماوان، بہٕ نہ گوس کربلا حسین بچاونہِ کینٛہہ، یۄس مےٚ لۄکچار پٮ۪ٹھ حسینس تربیت کٔرمٕژ ٲس، کربلا کے لیے تیار۔